آز مۄکلایہِ شاید اَتھَے ژٔٹِتھ مےٚ۔ لوٚگا یار؟ یار، بہٕ کھٮ۪ناوَتھ کینٛہہ۔ او بھائی، او، لوٚگا؟ یُس أمِس یہِ موج چھِ، یہِ چھِ گژھان یِوان کینٛہہ کھٮ۪تھ، پَتہٕ چھِ أمِس اَپراوان۔ بہٕ کَرٕ تھوڑا زوٗمِنٛگ تہِ۔ یِہوٚے گوٚو ماجہِ ہُنٛد پیار۔ او بھائی۔ وُپھ چھِ ہٮ۪کان تھوڑا تھوڑا تُلِتھ یہِ، پَتہٕ چھِ بیٚیہِ پٮ۪وان ؤسِتھ۔ اگر یہِ ترٛاوو نا یَلہٕ، یہِ تُلہِ وُپھ، پَتہٕ پیٚیہِ یہِ بیٚیہِ ؤسِتھ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲلِم ٹھیٖک۔ مہربٲنی کٔرِتھ آزُک ولاگ کٔرۍزیو نہٕ سِکِپ کِہیٖنۍ۔ آز کِس ولاگَس منٛز چھِ واریاہ زیادٕ مَزٕ یِنہٕ وول۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ۔ اگر تُہۍ میون آزُک یہِ ولاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ اگر یوٹیوب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٹیوب چینل کٔرۍزیو ضروٗر سبسکرائب۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ باغس منٛز آیس بہٕ اَمی وجہ، مےٚ سوٗنٛچ آز کھٮ۪مو لٲر اکھ۔ گۄڈٕنیتھ پیٚیہِ لٲر گارُن۔ یہِ چھِ لٲر کُل، تُہۍ ہیٚکِو وٕچھِتھ۔ لٲر چھِنہٕ اَتھی لگان۔ یُتھُے کانٛہہ تیار چھُنہ گژھان کانٛہہ لٲر، بہٕ چھُس یِوان کھٮ۪وان۔ لٲر اکھ گوٚو اَسہِ نظرِ، تھوڑا چھُ لۄکُٹ، مگر بہٕ کَتہِ ترٛاوَن یَلہٕ، آز کھٮ۪مون۔ لٲرن منٛز چھِ واریاہ ٹایپ آسان، واریاہ قٕسم۔ کینٛہہ چھِ آسان کٲشِر لٲر، یہِ چھِ کٲشِر لٲر۔ کینٛہہ چھِ آسان ہایبرٛڈ لٲر۔ یُس کٲشِر لٲر چھِ، اَتھ چھِ آسان منٛزٕ واریاہ زَہر۔ یہِ چھِ پٮ۪وان گۄڈٕنٮ۪تھ نِکراوُن، اَتھ چھِ زَہر پٮ۪وان کَڑُن۔ اَتھ چھِ شارٹ طریٖقہٕ اَکھ کھٮ۪نُک۔ منٛزٕ باگ گژھِ أڑ کَرُن، اَتھ چھِ گژھان زَہر سورُے ختم۔ لۄکٹِس لٲرس چھِ زیادٕ مَزٕ آسان۔ زیادٕ مَزٕ چھُ یِوان یَتھ نوٗن ترٛٲیِتھ۔ ییٚلہِ یَتھ نوٗن ترٛاوو، پَتہٕ چھِ زیادٕ مَزٕ یِوان یَتھ کھٮ۪نَس۔ کینٛہہ ٹایمہٕ پٮ۪ٹھ گوٚو مےٚ اوکُن وٕچھان، گاسَس چھِ تھوڑا گژھان دَنَن دَنَن۔ مےٚ چھِنہٕ پَے کینٛہہ اَتُک کیٛاہ چھُ۔ لٲر مۄکلو مےٚ کھٮ۪تھ، بہٕ دِمہٕ نظر۔ او لوٚگا، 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 ہاے، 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 لوٚگا۔ طوطہٕ روٚٹ مےٚ یار، طوطہٕ۔ کینٛہہ چھِ أمِس کٲشِر پٲٹھۍ وَنان شوگ، کینٛہہ چھِ وَنان طوطہٕ۔ او، ژوٚپ ما دیُن؟ آے، آے، لَگان ہا چھِ، وٕے، وٕے، وٕے۔ لَگان ہا چھِ یار۔ لَگان ہا چھِ یار، ہاے، ہاے، ہاے۔ بہٕ ترٛاوَتھ یَلہٕ۔ یہِ چھُ لۄکُٹ طوطہٕ یار، بَچہٕ۔ لَگان ہا چھِ یار، ژےٚ أمۍ کۭتیٛاہ وُلۍ کٔرۍ مےٚ اَتھَس۔ چٲنی موٗجوٗب ہا چھُس کَران یار، بہٕ کھٮ۪ناوَتھ کینٛہہ۔ او بھائی، او، لوٚگا؟ اگر بہٕ اَتھ کَرٕ تھوڑا موٗو، یہِ ژَٹہِ مےٚ سورُے اَتھَے۔ اَتھ چھُ مےٚ تھوٚمُت أکسٕے جایہِ۔ او بھائی، ویٹ، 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 ویٹ۔ اَے وٲے، لَگنووُتھ ہا یار۔ اکثر ییٚلہِ طوطہٕ چھِ ترٛاوان جنٛگلہٕ بَچہٕ، تو تِم چھِ گۄڈٕنیتھٕے یِوان گامَن کُن، تو یِم چھِ گۄڈٕنیتھٕے پٮ۪وان ؤسِتھ، کیٛازِکہِ یِمَن چھُنہٕ اَصٕل پٲٹھۍ تَگان وُڑُن کینٛہہ۔ یہِ اوس یَتھ جایہِ پَتھر پیوٚمُت۔ وٕچھ، یہِ کۭژاہ دِگ چھِ مےٚ دِوان۔ آز مۄکلایہِ شاید اَتھَے ژٔٹِتھ مےٚ۔ لوٚگا یار؟ بَلاے۔ او بھائی، کاٹو مت۔ او بھائی، اَتھَس کٔرٕن زبردست دگ۔ یہِ چھُ مےٚ اَتھَس اَکھ اَکھ ژوٚپ دِوان۔ چُپ کرو یار۔ بہٕ زَن تُلان اَتھَس منٛز، یہِ چھِ دِوان ژوٚپۍ۔ یہِ ترٛاوَن بہٕ وٕنکیٚنَس یَلہٕ، لیکِن یہِ ہیٚکہِ کینٛہہ وُپھ تُلِتھ، پَتہٕ پیٚیہِ یہِ ؤسِتھ، تو أمِس کھیٚیہِ کانٛہہ جانوَر۔ اسی لیے نِمَن بہٕ یہِ گَرٕ۔ گَرِ تھاوُن مےٚ باسان کینٛہہ ٹایمَس خٲطرٕ، یوٚتام یہِ اَصٕل پٲٹھۍ باسہِ یا آو ہوشَس منٛز، پَتہٕ ترٛاوُن یَلہٕ۔ ییٚلہِ مےٚ باسہِ یہِ ہیٚکہِ وٕڑِتھ، پَتہٕ کَرَن بہٕ یہِ آزاد۔ او بھائی، یہِ چھُ مےٚ اَتھٕ ژَٹان وٕنکیٚنَس۔ او بھائی، اَتھٕ ما ژَٹ کینٛہہ، لَگان ہا چھِ یار۔ تہٕ کَلَس کَرَے بہٕ ژےٚ اَصٕل پٲٹھۍ تھَپھ۔ أتی ہٮ۪کہٕ نہٕ ژٕ ؤنِتھ کینٛہہ۔ ویٹ، ویٹ، ویٹ۔ او بھائی، لوٚگا، لوٚگا، ہاے۔ أمِس کٔر مےٚ کَلَس تھَپھ۔ یہِ چھُ دِوان مےٚ دِگہٕ۔ چونٛچ چھِ أمِس آسان زبردست کِوٕر۔ طوطہٕ چھِ کَران نٔکھرٕ۔ أمۍ کوٚر مےٚ اَتھٕ وَتھٕ خراب یار۔ اَتھَس کٔرِن وُلۍ۔ یہِ نِمَن بہٕ گَرٕ، یہِ کھیٛاناوَن بہٕ کینٛہہ۔ تو أمِس یی تھوڑا ہوش ہیوٗ۔ اُٹھاو، اُٹھاو۔ اُٹھاو یار۔ کاٹو مت مجھے یار، میں نے کیا کیا؟ آواز کۭژاہ چھِ یہِ کران؟ اَتھ ژوٚٹ مےٚ أمۍ سورُے۔ مےٚ چھِ اَتھَس واللہ زبردست دگ۔ یہِ نِمَن بہٕ گۄڈٕنٮ۪تھ گَرٕ۔ پھپھا، چُپ کرو یار، میں نے کیا کیا؟ أمۍ سٕنٛدی وجہ چھُس بہٕ کران، بہٕ چھُس سونٛچان یہِ نِمَن بہٕ گَرٕ۔ یہِ کھیٛاناوَن بہٕ ژوٗنٛٹھ۔ اَسہِ چھِ وَنان اَمبُر، ساوُتھٕکۍ چھِ وَنان ژوٗنٛٹھ۔ کینٛہہ کھیٛاناوُن یار۔ بھائی دیکھو، او بھائی، اے لگان چھِ، لگان چھِ یار۔ یہِ چھِ اکھ اکھ ژوٚپ دِوان۔ یہِ نِمن بہٕ گرٕ، أمِس بناوٕ بہٕ اول۔ اول میٖنٕز أمِس خٲطرٕ بناوٕ بہٕ اصل پٲٹھۍ اکھ جالیو ڈبہٕ، یتھ منٛز بہٕ یہِ کینٛژن دۄہن تھاوَن، کینٛژن دۄہن کھیٛاناوَن بہٕ یہِ اصل پٲٹھۍ، پتہٕ ترٛاوَن یَلہٕ، یوٚتام یہِ اصل پٲٹھۍ پننِس ہوشس یی۔ أمِس چھُ مےٚ باسان پٮ۪ٹھٕ لوٚگمُت چھُ سا، دب چھُ سا لوٚگمُت کُنہِ کُلِس سۭتۍ، بروسہٕ چھُنہٕ کینٛہہ، یا کٲنٛسہِ ما آسہِ کٔنۍ لگٲومٕژ أمِس۔ بہٕ ہٮ۪کہٕ نہٕ اَتھ بارس منٛز زیادٕ ؤنِتھ کینٛہہ، مےٚ چھُنہٕ پَے کینٛہہ۔ اگر بہٕ یہِ وٕنکیٚنَس ترٛاوَن یَلہٕ، یہِ ہیٚکہِ کینٛہہ وۄپھ تُلِتھ، پتہٕ پیٚیہِ یہِ بیٚیہِ ؤسِتھ، یعنی پتھر پیٚیہِ، تو أمِس کھیٚیہِ کانٛہہ جانوَر۔ اسی لیے نِمن بہٕ یہِ گۄڈٕنٮ۪تھ گرٕ۔ تھنسا، اصل شوق چھا؟ او بھائی۔ لوٚگمُت ہا چھُنہٕ أمِس کینٛہہ، ژٕ ما کر أمِس کِہیٖنۍ۔ وۄپھ چھِ ہٮ۪کان تھوڑا تھوڑا تُلِتھ یہِ، پتہٕ چھِ بیٚیہِ پٮ۪وان ؤسِتھ۔ اگر یہِ ترٛاوو نا یَلہٕ، یہِ تُلہِ وۄپھ، پتہٕ پیٚیہِ یہِ بیٚیہِ ؤسِتھ، کھیٚیَس کانٛہہ جانوَر۔ اسی لیے أمِس بناوو أسۍ گۄڈٕنٮ۪تھ ٹھوٚپ، یعنی أمِس خٲطرٕ بناوو نا أسۍ جاے، یَتھ منٛز یہِ تھاوُن کینٛژھن دۄہَن۔ کینٛژھن دۄہَن تھاوُن نا، پتہٕ ترٛاوُن یَلہٕ۔ أمِس خٲطرٕ بنوو مےٚ جاے، تو اَتھ تھوٚو مےٚ جٲلۍ وٲلۍ اَصٕل پٲٹھۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ پٮ۪ٹھٕ تہِ چھِ یَتھ اَصٕل پٲٹھۍ جاے۔ أمِس خٲطرٕ اوس مےٚ یہِ ٹھوٚپ بنوومُت، تقریٖباً اوس مےٚ 2-3 گٲنٛٹَن اَتھ یہِ اَندَر تھوٚومُت۔ یعنی یہِ کِلِپ چھُس بہٕ وٕنکیٚنَس شام نزدیٖک تُلان۔ دۄہَس اوس یہِ اَتھ منٛز تھوٚومُت مےٚ، ٲدۍ پٮ۪ٹھ ہیوٚکُس نہٕ بہٕ وِلاگ بَنٲیِتھ کینٛہہ۔ أمِس تھوٚو مےٚ اَصٕل پٲٹھۍ جاے، کھٮ۪وان تہِ چھِ یہِ، اَتھ منٛز ٲسۍ مےٚ تھٲومٕتۍ أمِس ڈوٗنۍ، بیٚیہِ ٲسۍ مےٚ کینٛہہ ژوٗنٛٹھۍ تہِ ترٛٲومٕتۍ أمِس۔ وَس یَتھ منٛز، یَتھ منٛز وَس، یَتھ منٛز وَس، یَتھ منٛز وَس۔ یہِ نہٕ مانٲنی۔ او۔ تٔمِس کَرو أسۍ أمِس تھوڑا علاج، یعنی یہِ کھٮ۪ناوون أسۍ اَصٕل پٲٹھۍ۔ تھنسا، أمِس کیٛاہ کَرو أسۍ شوقَس وۄنۍ؟ یہِ کھٮ۪ناوُن ٲٹھن دَہَن دۄہَن، پَتہٕ ترٛاوُن یَلہٕ۔ کۭتِس کالَس کھٮ۪ناوُن؟ 8-10 دۄہَن کھٮ۪ناوُن۔ 10 دۄہَن، آ، 2-3 دۄہَن یوٚتام یہِ ٹھیٖک گژھِ، پَتہٕ ترٛاوُن یَلہٕ۔ آ۔ تہٕ شوق ہیٚکِو تُہۍ وٕچھِتھ۔ یہِ رَٹناو بہٕ اُکنُے اَکھ رَژھ یَتھ۔ یوٗرۍ دِ، یوٗرۍ دِ، تھاوُن یَتَتھ۔ یُس أمِس یہِ موج چھِ، یہِ چھِ گژھان یِوان کینٛہہ کھٮ۪تھ، پَتہٕ چھِ أمِس اَپراوان۔ بہٕ کَرٕ تھوڑا زوٗمِنٛگ تہِ۔ یِہوٚے گوٚو ماجہِ ہُنٛد پیار۔ وۄنۍ کیٛاہ ہٮ۪کو أسۍ أکِس ماجہِ نَکھٕ ؤلِتھ؟ یعنی اَکھ موج کیٛاہ چھِ کَران پنٛنٮ۪ن شُرٮ۪ن ہِنٛدِ باپَتھ؟ یُس أمِس یہِ موج چھےٚ، یعنی یہِ بوٚڑ شوگ، یہِ چھِ گژھان کُلٮ۪ن پٮ۪ٹھ، کھٮ۪وان چھِ ڈوٗنۍ، پَتہٕ چھِ آپراوان أمِس گوجہِ۔ تھوڑا وَسہٕ بہٕ بۄن کُن۔ او بھائی۔ اَتھ بارَس منٛز وَنہٕ بہٕ یُتُے کہِ موج چھِ ٲخِر موجی آسان۔ یعنی یہِ گوٚو اَکھ پَرِنٛدٕ، باغَس منٛز اوس پَتھر پیوٚمُت، ؤسِتھ اوس پیوٚمُت، مےٚ اوٚن گَرٕ پَنُن۔ یُس أمۍ سٕنٛز موج چھِ، سۄ چھِ گژھان باغو مٔنٛزۍ کھٮ۪وان اَمبٕرۍ، یعنی ژوٗنٛٹھۍ کھٮ۪وان یا کُلیو پٮ۪ٹھ کھٮ۪وان ڈوٗنۍ وغیرہ، تو پَتہٕ چھِ یِوان یور آپراوان أمِس۔ یعنی یہِ گوٚو صرف اَکھ پَرِنٛدٕ۔ اَتی گژھیو تۄہہِ صاف گژھُن ظٲہِر کہِ سٲنۍ موج کیٛاہ آسہِ سانہِ باپَتھ کَران۔ کھَنسا یوٗرۍ وَلَے۔ ژٕ ہا چھَکھ کیوٗٹ گٔمٕژ یِتھ پٲٹھۍ۔ چھَکھ نا لاگان ڈُپٹہٕ چھا یَتھ وَنان؟ آ۔ ڈُپٹہٕ چھَکھ نا ژٕ لاگان؟ ژٕ چھَکھ باسان کیوٗٹی۔ تو ژٕ وَن یُتُے، آس ما کینٛہہ، بہٕ اوسَے مزاق کَران۔ ژٕ کِژھ کیوٗٹی چھَکھ باسان؟ بہٕ اوسَے یی وَنان کہِ ژٕ کیٛاہ چھَکھ وَنان، أمِس کیٛاہ چھُ اَسہِ کَرُن وۄنۍ شوقَس، طوطَس کیٛاہ چھُ اَسہِ کَرُن؟ 2-3 دۄہَن رَچھو نا، پَتہٕ ترٛاوُن یَلہٕ۔ پَتہٕ ترٛاوُن نا یَلہٕ؟ ماجہِ مگر نِش۔ اچھا، پَتہٕ سوزُن پنٛنہِ ماجہِ نِش، ہا؟ آ۔ ژٕ کیٛاہ واتَکھ مےٚ؟ اَسان کیٛاہ چھَکھ؟ اَسان کیٛاہ چھَکھ؟ مےٚ وَن یِتھَے پٲٹھۍ کیٛاہ واتَکھ؟ کیٛاہ واتَکھ؟ اَتھَس پٮ۪ٹھ کیٛاہ اوسُے ژےٚ اوترٕ لیوٗکھمُت؟ کیٛاہ؟ أمۍ اوس لیوٗکھمُت اَتھَس پٮ۪ٹھ KR۔ کیٛاہ گوٚو؟ کھَنسا؟ راسِک۔ یہِ چھُ لیکھان پنٛنِس بٲے سُنٛد ناو اَتھَس پٮ۪ٹھ۔ باقی آزُک وِلاگ کَرو ییٚتی اینڈ۔ مےٚ چھُ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر آزُک وِلاگ پَسنٛد آسیو آمُت، میون FB page کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲیزیو ہمیشہ بٲیِس یِتھے پٲٹھۍ سپورٹ جٲری۔ اگر تُہۍ میٲنۍ چینل کٔرِو سبسکرایب، فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میٲنِس سوشل میڈیا پلیٹ فارمس سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔